اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ میں آپ کا فورتھ کلاس میتھ ٹیچر حبیب اللہ ڈار، UPS Ujru سے۔ پیارے بچو، آز چھُ اَسہِ دوٚیِم چیپٹر پکُن، ییٚمیُک ناو چھُ لانگ اینڈ شارٹ۔ لانگ وَنو أسۍ زیٖٹھِس، شارٹ وَنو أسۍ ژھوٚٹِس۔ مےٚ چھُ کوٚرمُت یہِ چیپٹر تیار۔ اَتھ چھُ لیکھِتھ گۄڈٕنیتھٕے، We know that length is measured in kilometres, metres, centimetres and millimetres. دَپان، زیچھر ہسا چھِ یِوان میننہٕ، یا مینو أسۍ یہِ کِلوٗمیٖٹرَن منٛز، نَتہٕ چھِ أسۍ مینان یہِ میٖٹرَن منٛز، نَتہٕ چھِ أسۍ مینان سیٚنٹی میٖٹرَن منٛز یا مِلی میٖٹرَن منٛز۔ اَمیُک مطلب گوٚو، we also know that، کیٛاہ 1 سیٚنٹی میٖٹر چھِ برابر آسان 10 مِلی میٖٹرَن۔ یِتھ کٔنۍ 1 میٖٹر چھِ برابر 1000 سیٚنٹی میٖٹرَن، یِتھ کٔنۍ 1 کِلوٗمیٖٹر برابر گوٚو 1000 میٖٹرَس۔ ییٚتٮ۪تھ چھِ مےٚ سکیلہِ ہٕنٛز تھوڑا بہت شیپ بنٲومٕژ، تہٕ اَسہِ چھِ اَمی مُطابِق گۄڈٕنیُک کوسچن أسۍ وَنان، Write the length of each of the following by reading the scale. اَسہِ چھِ پَنٕنۍ سکیل کَڑٕنۍ، پَتہٕ چھُ وٕچھُن، سُہ چھُ پَرٕنۍ، تہٕ اَمی مُطٲبِق چھُ اَسہِ گۄڈٕنیُک کوسچن کَرُن۔ تہٕ گۄڈٕنیُک کوسچن چھُ اَتھ لیکھِتھ، اَسہِ چھِ سکیلہِ منٛز A part ہٲیِتھ، یہِ چھِ سکیل آسان بٔڑ، یہِ چھِ یعنی 15 سیٚنٹی میٖٹرَن ہٕنٛز چھِ سکیل آسان بَنٲیِتھ۔ مےٚ چھِ ییٚکیٛاہ یہِ لایِن ترٛٲومٕژ، ییٚتہِ پٮ۪ٹھ یوٚتام چھِ اَسہِ میتھَس پٮ۪ٹھ ہٲیِتھ لایِن، یعنی 0 پٮ۪ٹھ 10س تام، یہِ چھِ اَسہِ مینٕنۍ، یہِ کٔژ سیٚنٹی میٖٹر چھِ۔ یِتھَے کٔنۍ چھُ اَمیُک B part, سُہ چھُ نِتھ 0 پٮ۪ٹھ 5س تام، صرف 5س تام۔ تہٕ یہِ چھُ مینٕنۍ سکیلہِ پٮ۪ٹھ، بۄنہٕ کَنہِ چھُ اَتھ آنسَر لیکھُن، یہِ کٔژ سیٚنٹی میٖٹر آیہِ اَسہِ یہِ لایِن۔ یِتھَے کٔنۍ چھُ اَمیُک D part, C part, اَتہِ چھِ یہِ سکیل بَنٲیِتھ۔ سکیل پٮ۪ٹھ کَنہِ چھِ یہِ لایِن، یہِ لایِن چھِ نِتھ برابر 6، بیٚیہِ چھِ نِتھ اَمہِ کِس نٮ۪صفَس ہَنَس تام۔ تَتھ چھُ لیکھُن آنسَر منٛز یہِ کٔژ سیٚنٹی میٖٹر آے۔ بیٚیہِ چھُ کوسچن نمبر 2 اَتھ منٛز، Draw a line 1 centimetre shorter than this line. دَپان، دوٚیِم سوال چھُ یِتھ کٔنۍ، یہِ چھِ مینٕنۍ یہِ لایِن، یہِ کۭژاہ چھِ؟ پَتہٕ چھُ وٕچھُن، تۄہہِ لیکھُن آنسَرَس منٛز اَمہِ کھۄتہٕ کم لایِن چھِ بَناوٕنۍ، ییٚمیُک صرف 1 سیٚنٹی میٖٹر کم آسہِ۔ تو پیارے بچو، آز پوٚر اَسہِ نَیہِ چیپٹرُک لانگ اینڈ شارٹُک گۄڈٕنیُک کوسچن نمبر 1 تہٕ کوسچن نمبر 2۔ انشاءاللہ نیکسٹ آف لاین کلاس منٛز پکو أسۍ اَمہِ نِش برٛونٛہہ کُن۔ تیٖتِس کالس بِہِو خۄدایَس حوالہٕ۔